سٹارٹ کروا؟ بسم اللہ، پَکھ سا۔ شاباش۔ ننہِ ییٚتہِ نَس وسیٖم صٲب کیٛاہ کَرِ تہٕ شوکت صٲب کیٛاہ کَرِ۔ ناٹہِ پھوٚلُے یوت چھُ وۄنۍ۔ فوکس چھُ کَرُن ناٹہِ پھٔلِس منٛز۔ آ، وۄنۍ چھُ یِہوٚے یوت۔ شاباش، شاباش۔ بِریانی زٕ پلیٹ وٲتۍ، یِم زَن برٛدر زٕ آیہِ ہٲروَن پٮ۪ٹھ سرینگر کہِ طرفہٕ۔ تہٕ وۄنۍ وٕچھن یِم کوٗتاہ کیٛاہ چھِ، اوٚتانۍ ٲس نہٕ یِمن پَے کینٛہہ، ویٖڈیوَس منٛز ما چھِ یِوان اَتھِ کِہیٖنۍ۔ تہٕ یِہن چھِ۔ السلام علیکم، کشمیٖری فُڈ چیلنج چھِ آز بیٚیہِ پریزنٹ ارینا بیکرز، تہٕ یِمو اوس آلریڈی اوس یِمن بیکری یوت، یِمو کوٚر وۄنۍ ایڈ اَتھ سۭتۍ ریسٹورنٹ تہِ۔ زٕ بٲے آیہِ اَسہِ کَتہِ پٮ۪ٹھ؟ ہٲروَن پٮ۪ٹھ۔ ہٲروَن، ٹھیٖک۔ ہٲروَن چھِنہٕ ییٚتہِ نَس کینٛہہ، کَم از کَم چھِ تُہۍ آیِو کٔنۍ پوٗرِس منٛز، آیِو نا؟ یہِ کیٛازِ چھِ اَسہِ تھوٚومُت کٔنۍ پوٗرسٕے منٛز؟ نَتہٕ ٲسۍ أسۍ یِتھ کٲٹھۍ أسۍ باقیَن ڈور مطلب گژھان، آوُٹ ڈور گژھان۔ یہِ تھوٚو اَسہِ ییٚتی کیٛازِ؟ اَسہِ دوٚپ یہِ چلاوو اَکھ سیٖریٖز، کیٛازِ یِمو کوٚر، یِمو برٛدرو ییٚتہِ نَس، یِمن اوس اوٚتانۍ بیکری چلان تہٕ یِمو کوٚر وۄنۍ ریسٹورنٹ تہِ۔ دوٚپُکھ، ہے، ییٚتہِ تہِ تھٲیِو کیٛاہ چھِ وَنان کمپٹِشن اَکھ۔ اَسہِ دوٚپُکھ کمپٹِشن اَکھ نہٕ کینٛہہ، أسۍ تھاوو سیٖریٖزٕے ییٚتہِ نَس۔ ترٛیٚیو گرُپو کوٚر، تہٕ وۄنۍ چھُو تُہۍ ژوٗرِم گرُپ ہٲروَن پٮ۪ٹھ۔ البتہ ٹایم چھُ اَتھ 1 مِنٹ۔ کیٛازِ؟ اَتھ چھِ کیٛاہ چھِ وَنان، پارٹِسِپٮ۪نٛٹ اَکھ چھُ اَتھ ووٚتھمُت، تٔمۍ چھُ 1 مِنٹَس 4 سیکنڈَن کھیوٚمُت۔ وۄنۍ تُہۍ زیٖنِو، تُہۍ ہورِو۔ لاج چھو ژےٚ تھاوٕنۍ، کیٛازِ کہِ تُہۍ آیِو کَتہِ پٮ۪ٹھ؟ سرینگر کہِ طرفہٕ۔ سرینگر گژھِ زینٕنۍ یا بڈگامہِ کانٛہہ تہِ، مگر مےٚ چھُنہٕ باسان تُہۍ زیٖنِو، کیٛازِ ٹایم چھُ یَپٲرۍ کَم۔ یَپٲرۍ چھِ یِم تہِ ہاوان پَنُن کالٹیٖز کٕم۔ بے شک۔ ارینا وٲلۍ یِم تہِ چھِ ہاوان پَنٕنۍ کالٹیٖز، یِم چھِ ایکسٹرا تہِ وارٕ۔ نَتہٕ وَنہِ أسۍ اوترَے یِہوٚے تۄہہِ کَو کَو۔ تہٕ تۄہہِ کیٛاہ چھُو ناو؟ شوکت احمد میٖر۔ شوکت احمد۔ کَتہِ پٮ۪ٹھ چھِو تُہۍ پراپر؟ نِو تھیٖد۔ نِو تھیٖد چھِ وَنان اَتھ، یہِ چھُ ہٲروَن سۭتۍ منٛز یِوان۔ جی۔ یہِ ہٲروَن کیٛاہ چھِ یِوان؟ یہِ چھا یِوان مطلب، یہِ کَتھ سۭتۍ؟ یہِ چھُ یِوان سرینگرَس سۭتۍ۔ جی۔ یہِ چھا مطلب علاقہٕ، بوٚڑ علاقہٕ، تحصیٖل وحصیٖل کینٛہہ؟ بوٚڑ علاقہٕ حظ۔ ہٲروَن۔ اہن حظ۔ اَتھ کیٛازِ پیوٚو یہِ ہٲروَن ناو؟ کیٛازِ ہٲروَن چھِ، تَتہِ چھِ گارڈن تہِ ہٲروَنَس منٛز۔ اہن حظ، ہٲروَن۔ پَتہ چھُوا تۄہہِ کیٛازِ چھُ تَتہِ کِنۍ؟ صحیح۔ یہِ کیٛازِ پیوٚو ناو اَتھ؟ یہِ چھُ اصلی نِو تھیٖد چھُ اَتھ تھوٚومُت، اَتھ نوٚو ناو چھُ اَتھ نِو تھیٖد۔ اصلی چھِ أسۍ ٲسمٕتۍ ییٚتہِ بسان حظ۔ اچھا۔ چشمہ شاہی۔ اچھا، اچھا۔ اَتہِ پٮ۪ٹھ تُلِکھ أسۍ تھوٚد تہٕ أسۍ چھِکھ توٗرۍ نِمٕتۍ پَتہٕ۔ صحیح۔ تہٕ ناو کیٛاہ چھُ تۄہہِ؟ شوکت احمد۔ تُہۍ کَتھ سۭتۍ چھِو کران؟ أسۍ حظ کران کٲم، برٛٮ۪ڈ کٲم حظ کران أسۍ۔ کیٛاہ کٲم؟ برٛٮ۪ڈ کٲم۔ برٛٮ۪ڈ کٲم، چلو۔ تہٕ یَپٲرۍ چھُ اَسہِ بیٛاکھ بوے، تہٕ تۄہہِ کیٛاہ چھُو ناو؟ وسیٖم صٲب۔ وسیٖم صٲب، تُہۍ تہِ چھِو اَتے بسان؟ اہن حظ، آ۔ پراپر۔ آ، پراپر۔ تہٕ تُہۍ آیِو تَتہِ پٮ۪ٹھ، صحیح۔ کِلوٗمیٖٹر 25 کوٚڑوٕ تۄہہِ تقریٖباً، تہٕ أسۍ چھِ تۄہہِ ایپرِشیشن دِوان، ایپرِشیٹ کران، کیٛازِ کہِ تَتہِ پٮ۪ٹھ یور یُن چھُنہٕ، أسۍ چھِ گژھان، اَسہِ چھِ کٲمٕے یِہوٚے۔ وۄنۍ گوٚو تۄہہِ پارٹِسِپیٹ، کیٛازِ جُڑیمٕتۍ چھِ أسۍ، اَسہِ کوٚر پٔتمہِ لَٹہِ ہرسہٕ چیلنج، اَسہِ جُڑے واریاہ ڈِسٹرکو پٮ۪ٹھ تہِ۔ کیٛازِ کہِ یہِ کٲنٛسہِ انٹرٹیننگ منٛز، مثال زَن ہورٕ آسہِ ترٛاوُن، سۄے مثال حال حالٕے بوٗزوٕ تۄہہِ نِوٕز، برٛدر اکھ گوٚو کَتھ منٛز سِلیکٹ، سُہ چھُ تٔمِس پَتہٕ پَنُن سُہ تَتھ منٛز سِلیکٹ گژھِ نہ گژھِ، مگر فی الحال نِوُکھ سُہ، کوٚت نِوُکھ؟ بانڈی پوٗرُک حظ سُہ یہِ بالی وُڈَس منٛز۔ پَتہٕ چھُ تٔمِس سُہ پَنُن یہِ، سُہ کَرِ تَتھ منٛز، سُہ گژھِ تَتھ منٛز نہ گژھِ، سُہ کیٛاہ سَمجھِ کیٛاہ، مگر وَنُن چھُ مےٚ بدل۔ مطلب تٔمۍ نیوٗ تَتہِ نَس سُہ کھۄر، تۄہہِ مےٚ کَتھ سَمجھ۔ تہٕ یِتھَے کٲٹھۍ آیِو تُہۍ زیادٕ دوٗر آیِو تُہۍ، ییٚتہِ پٮ۪ٹھ 25 کِلوٗمیٖٹر آیِو تُہۍ، تُہۍ کٔرِو تَتھ پارٹِسِپیٹ۔ یَپٲرۍ چھِ اَسہِ آلریڈی برٛدر زٕ تہٕ یِمَن کُن ہاوو نہٕ کیٛازِ یِم چھِ دَپان أسۍ کَرو نہٕ فیس آف کینٛہہ تہِ حظ۔ چلو، أنِو تُہۍ یِمَن زٕ پلیٹ۔ بِریانی زٕ پلیٹ وٲتۍ، یِم زَن برٛدر زٕ آیہِ ہٲروَن پٮ۪ٹھ سرینگر کہِ طرفہٕ۔ تہٕ وۄنۍ وٕچھن یِم کوٗتاہ کیٛاہ چھِ۔ اوٚتانۍ ٲس نہٕ یِمن پَے کینٛہہ، ویٖڈیوَس منٛز ما چھِ یِوان اَتھِ کِہیٖنۍ۔ تہٕ یِہن چھِ۔ گۄڈٕ تھوڑا گژھِ ٹھنڈٕ، پَتہٕ کھیٚیِو تُہۍ۔ یَتھ چھِ ٹٔرٕم۔ کیٛاہ چھِ؟ گۄڈٕنِچ کَتھ چھِ، تُہۍ آیِو تَتہِ پٮ۪ٹھ، تُہۍ آیِو انٹرٹیننگ موٗجوٗب آیِو نا؟ غرض چھُو نہٕ تۄہہِ بیٚیہِ کٕہٕنۍ۔ البتہ وۄنۍ ویٖڈیوَس تہِ کھٔسِو تُہۍ، تہٕ یہِ چھِ فن اکھ، یِتھ کٔنۍ باقٕے کران چھِ، أسۍ تہِ کرو، اَسہِ تہِ کوٚر یہِ۔ البتہ کرُن چھُ تۄہہِ پننہِ مرضی پٮ۪ٹھ، کیٛازِ یہِ چھُ بتہٕ پھوٚل، خٲر شر چھِ ہیٚکہِ ٲسِتھ، تۄہہِ مےٚ کَتھ سمجھ۔ صحیح، صحیح۔ گوٚو تہِ ٹایمَس منٛز چھِ یہِ 1 مِنٹ گژھِ نا، ٲسَس منٛز گوٚژھ روزُن، یہِ چھُ اَسہِ ہر حال خٲطرٕ، کیٛازِ یہِ چھُ اکھ آسان سُہ کنڈِشن اکھ، تۄہہِ مےٚ کَتھ سمجھ، تہٕ ہر کُنہِ ٹٔرمٕز چھِ آسان، یِتھ کٲٹھۍ چھِ یَتھ تہِ۔ بیٚیہِ یُس ترٛیش چھِ، یہِ چھُ تۄہہِ آپشنل، تُہۍ چیٚیِو۔ تۄہہِ مےٚ کَتھ سمجھ تہٕ یہِ۔ تہٕ أسۍ کَرو وُنی سٹارٹ، گٔژھِنۍ تھوڑا ٹھنڈٕ پَہن۔ اَمہِ پَتہٕ نِمو تۄہہِ أسۍ مومو چیلنجَس، کیٛازِ وۄنۍ چھُ تَتہِ پٮ۪ٹھ تۄہہِ زولُو رۄپیَس 400-500 تیٖل، تہٕ سُہ کھالو تۄہہِ أسۍ وۄنۍ یَپٲری رَتھِ۔ چِلیَس منٛز ما ہیٚکِو تُہۍ مےٚ باسان زیٖنِتھ؟ بوٗزتھا؟ یہِ ہسا زیٖنہِ تَتھ آرام سان، اِنشاءاللہ۔ یَتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ وُنہِ کینٛہہ۔ سٹارٹ کروا؟ بسم اللہ، پَکھ سا۔ شاباش۔ ننہِ ییٚتہِ نَس وسیٖم صٲب کیٛاہ کَرِ تہٕ شوکت صٲب کیٛاہ کَرِ۔ کیٛاہ تام کوٚر، کیٛاہ تام کوٚر نہ۔ 10 سیکنڈ گٔے۔ شوکت صٲب، 10 سیکنڈ گٔے ٹوٹل۔ کیٛازِ؟ ریکارڈ چھُ پھٕٹراوُن۔ 50 سیکنڈ ہیوٚر گوٚژھ نہٕ کھسُن۔ نہ، اصلی یۄس یہِ ٹرٛک کٔر نا۔ ٹرٛک، نہ، ہُمۍ کٔر، ہُمۍ کٔر۔ آ۔ 23 سیکنڈ گٔے۔ کیٛازِ یَپٲرۍ چھِ أمۍ باقیَن منٛز تہِ ریکارڈ تھٲومٕتۍ۔ شاباش، ترٛیش تہِ چھِ چیٚنۍ۔ 30 سیکنڈ گٔے ٹوٹل، 30 سیکنڈ گٔے ٹوٹل۔ 700 گوٚژھُکھ ژٕے زینُن شاٹس منٛز۔ اَسہِ چھُ یہِ دیُنُے، اکھ گوٚژھ زینُن، یہِ گوٚژھ ننُن سوشل میٖڈیاہَس پٮ۪ٹھ تہِ ہیٚکہِ گٔژھِتھ۔ ناٹہِ پھوٚلُے یوت چھُ وۄنۍ، فوکس چھُ کَرُن ناٹہِ پھٔلِس منٛز۔ آ، وۄنۍ چھُ یِہوٚے یوت۔ شاباش، شاباش۔ ہُمِس تہِ تھاو، ہُمِس تہِ تھاو۔ ترٛیش أمِس۔ 10 سیکنڈ۔ تۄہہِ ترٛیش بوتل؟ 7 سیکنڈ چھِ۔ ژےٚ کٔرٕتھ اَصٕل ٹرٛک۔ 3 سیکنڈ، 2 سیکنڈ، ہے، لگا۔ Stop, stop, stop. واتہٕ ژٕ، ییٚمِس خٲطرٕ گژھِ چٲرٕس اکھ آسٕنۍ۔ شوکت صٲبُن مۄکلو۔ شوکت صٲبُن، مطلب، بہٕ وَنہٕ کہِ یِم ہُم 1 مِنٹَس 4 سیکنڈَن اوس کوٚرمُت، تِم 4 سیکنڈ اگر أمِس بیٚیہِ گژھن، مُمکِن چھُ یہِ ما گژھِ ہا کَمپٕلیٖٹ۔ مگر کیٛاہ باسیووٕ تۄہہِ؟ کۄکُر اوس بوٚڑ، صحیح۔ کۄکُر اوس، مطلب، اَتھ اوس بوٚڑ تہِ اوس نہٕ کینٛہہ، مطلب، یِتھ کٲٹھۍ فُل یَتھ آسان چھِ، سُے اوس۔ فُل بِریانی۔ وۄنۍ وَنو بہٕ تۄہہِ، یہِ کیٛازِ اوس؟ یہِ اوس اَسہِ آل سارنٕے۔ یِمو ووٚن اوترٕ، دوٚپُکھ، ہے، یِتھ کٔنۍ چھِنہ تھاوان لۄکٕٹۍ پیٖس، بہٕ ووٚنُس تھاوان لۄکٕٹۍ لۄکٕٹۍ پیٖس تھاوان۔ یِمو ووٚن اوترٕ، دوٚپُکھ، نہ، أسۍ چھِ تھاوان ہر کٲنٛسہِ، ہاف آسہِ یا فُل آسہِ، أسۍ چھِ تھاوان یِہوٚے۔ تہِ حظ شاہد صٲب، تَوَے۔ دوٚپُکھ، کیٛاہ أسۍ ہٮ۪کو نہٕ سُہ تھٲیِتھ، کیٛازِ یہِ چھُ یِمن پَنُن پَنُن حِساب، أسۍ ہٮ۪کو ریسٹورنٛٹ یورَے ؤنِتھ، ہے، ژٕ کیٛازِ چھُکھ تھاوان یہِ؟ تَوَے تھوٚو اَسہِ۔ البتہ ژےٚ کٔرٕتھ بیسٹ ٹرٛاے، مگر زیوٗنُتھ نہٕ ژےٚ کینٛہہ۔ مےٚ چھُنہٕ باسان چون یِتھ کٲٹھۍ ہیٚکہِ کانٛہہ، یِتھ کٲٹھۍ ژےٚ کھیوٚوُتھ، یِتھ کٲٹھۍ کھیٚیہِ کانٛہہ۔ یہِ یَپٲرۍ، ییٚمۍ کوٚر نا وۄنۍ نۄقصان اَسہِ۔ أمۍ تھوٚو نا اَسہِ نۄقصان کٔرِتھ۔ أمۍ کوٚر اَسہِ یہِ نۄقصان کہِ أمۍ تھوٚو ٹرٛک ہٲیِتھ۔ اَتھ کیٛاہ چھُ کَرُن؟ اللہ تعالیٰ۔ وۄنۍ اگر یہِ زینہِ ہا نا، تَمیُک اوس سہل۔ اَتھ چھِ یِہوٚے ٹرٛک اوس۔ ژیٚٹِنۍ ترٛاوٕنۍ أتھۍ منٛز۔ یہِ أتھۍ منٛز ترٛاوٕنۍ، یہِ چھےٚ پَتہٕ بَنان، یہِ چھِ پَتہٕ وَسان۔ مگر أمِس ووٚن مےٚ گۄڈٕنٮ۪تھٕے، أمِس دوٚپ مےٚ، ہے، دوٚپمَس، ہے، ژےٚ کٔرۍ زِ فوکس کَتھ پٮ۪ٹھ؟ ناٹہِ پھٔلِس۔ یَتھ پٮ۪ٹھ، کہِ مِثال اگر یہِ روزِ نہٕ تہٕ یہِ نیُک نیُک، یہِ کَرِ ہا نہٕ کینٛہہ، یہِ نِمون أسۍ مُجرا کینٛہہ۔ مین چھِ کہِ یَتھ۔ 3 سیکنڈ پیٚیہِ أمِس پَرٕ۔ 4 سیکنڈ۔ 4 سیکنڈ۔ بیٚیہِ یۄس أمۍ یہِ ترٛیش چیٚیہِ نا سۭتۍ اَتھ، مےٚ چھُ باسان تَتھ ما گٔے 5-6 سیکنڈ گٔے تَتھ تہِ ضایع، سُہ ترٛیش چٮ۪نہٕ سۭتۍ۔ چلو وۄنۍ مومو چیلنج چھِنہ وۄنۍ أمِس۔ تہٕ تَتھ کوٗتاہ ٹایم دِکھ ژٕ شوکت صٲب؟ 17 سیکنڈ چھِ تَتھ۔ اِنشاءاللہ کَرو تَتھ۔ یَتھ منٛز اگر أمۍ زیوٗن نا، تَتھ منٛز زینہِ یہِ ضروٗری، ہا؟ تہٕ تُہۍ کیٛاہ چھِو وَنان؟ آ، یہِ زینہِ، اِنشاءاللہ زینہِ مومو۔ مےٚ کَرے کوٗشِش، مگر مےٚ ہیوٚک نہٕ کٔرِتھ کینٛہہ۔ چلو، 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 یِم ٲسۍ بٲے زٕ، یِم نِوُکھ وۄنۍ أسۍ توٗرۍ، چِلَن گٔے، ؤتھِو تُہۍ۔